بلکہِ چھُس بہٕ تۄہہِ منٛگان اَکُے چیٖز، اَکُے چیٖز، مودۃ فی القربیٰ۔ اَکُے چیٖز چھُس بہٕ تۄہہِ منٛگان تَتھ سٲرسٕے بدل۔ یہِ کینٛژھا تۄہہِ عطا کوٚرنو جناب محمد عربی صلی اللہ علیہ۔ اَسہِ چھُ اللہ تعالیٰ ہن مہربان گوٚمُت، اَسہِ چھُ اللہ تعالیٰ مہربان گوٚمُت کہِ سٲنِس ڈٮ۪کس پٮ۪ٹھ چھُ نبی صٲبنہِ غۄلٲمی ہُنٛد داغ۔ یہِ چھِ تِژھ نعمت، یہِ کریو پیغمبرو تمنا کہِ اَسہِ ٲس نہٕ پیغمبری ضروٗرت، اَسہِ ٲس اَکُے چیٖز ضروٗرت، اگر رۄب اَسہِ بنایہِ ہا اُمتِ جناب محمد۔ لہذا اَسہِ نہ پیوٚو منٛگُن، نہ پیٚیہِ اَسہِ اَمہِ خٲطرٕ سجدٕ تہٕ رکوع کرٕنۍ، نہ پیوٚو اَسہِ اَمہِ خٲطرٕ دُعا کرُن خۄدایَس کہِ اَسہِ بناو اُمتِ محمد۔ خبر اللہ تعالیٰ ہَس کیٛاہ آو پسنٛد کہِ ہُمن میوٗل نہٕ منٛگِتھ تہِ، مگر اَسہِ میوٗل منٛگنَے، منٛگنَے بنٲیِن اُمتِ محمد صلی اللہ علیہ وسلم۔ تِکیٛازِ تَوَے چھُ رۄب فرماوان قرآنَس اندر، لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا۔ مےٚ تھٲو بٔڑ بار مِنت مؤمنن، یِمن دیُتُم جناب محمد۔ یعنی یہِ مِنت چھِ خصوٗصی طور مومِنن۔ مومِن معنی گوٚو یِم پٔزۍ پٲٹھۍ زانن تہٕ مانن جناب محمد۔ نعمت المسلمین آو نہٕ اَتٮ۪ن کینٛہہ، اَتٮ۪ن آو نعمت، یہِ چھُ مومِنن نعمت۔ لقد من اللہ علی المسلمین آو نہٕ کینٛہہ، لقد من اللہ علی المؤمنین۔ یہِ چھُ مُسلمان کھۄتہٕ تھٔز ڈگری۔ مومِن چھُ مُسلمان کھۄتہٕ تھٔز ڈگری۔ تہٕ لہذا کُنہِ ساتہٕ آسہِ موقعہٕ، اَتھ پٮ۪ٹھ کرو بیان۔ تہٕ بہرحال، یِم ٲسۍ تمہیٖدی کینٛہہ کلمات۔ اَمہِ پتہٕ کٔر مےٚ قرآن مجیدٕچ اکھ آیہِ مبارکہ تلاوت تُہنٛدِس خدمتس اندر، یتھ منٛز اللہ تبارک و تعالیٰ چھُ بیان کران جناب محمد عربی صلی اللہ علیہ۔ دراصل چھُ رۄبس یہِ بیان کرُن، دراصل چھُ رۄب کران یہِ حُکم بیان پننٮ۪ن بندن، مگر کران چھُ بذریعہ محمد صلی اللہ علیہ وسلم۔ سُہ گوٚو یہِ کہِ فرماوان چھُس، فرماو حض یا رسول اللہ، قل، فرماو حض میانہِ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، لا اسألکم علیہ اجرا، لا گوٚو نہیں، اسألکم، بہٕ چھُس نہٕ تۄہہِ منٛگان، بہٕ چھُس نہٕ تۄہہِ سوال کران، علیہ اجرا، یہِ کینٛژھا مےٚ تۄہہِ دیُت، تَتھ پٮ۪ٹھ چھُس نہٕ بہٕ تۄہہِ کانٛہہ معاوضہٕ منٛگان۔ اجر چھُنہ سمجھان أسۍ؟ اجر گوٚو معاوضہٕ۔ یعنی بہٕ چھُس، فرماو حض میانہِ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، فرماو میانٮ۪ن یِمن بندن، فرماو پننٮ۪ن ٹاٹھٮ۪ن اُمتین، فرماو یِمن صحابن، تِکیازِ متوجہ ٲسۍ تِمے تَمہِ ساتہٕ حٲضِر۔ مگر چوٗنٛکہِ خصوٗصی طور، مگر عموٗمی طور چھُ تمام مومِنن خطاب، تمام تِمن بیان کرن رب العالمین، یِمو مون تہٕ زون خدا تہٕ بیٚیہِ خداے سُنٛد صلی اللہ علیہ وسلم۔ کیٛاہ فرماوان؟ قل، فرماو حض یا رسول اللہ صلی اللہ علیہ وسلم، لا اسألکم علیہ اجرا الا المودۃ فی القربیٰ۔ فرماو اے میانہِ ٹاٹھہِ محبوب علیہ السلام، میانٮ۪ن بندن، فرماو حض میانٮ۪ن بندن، فرماو پننٮ۪ن ٹاٹھٮ۪ن اُمتین، فرماوُکھ، بہٕ چھُس نہٕ تۄہہِ منٛگان یہِ کینٛژھا مےٚ تۄہہِ دیُت، اَتھ پٮ۪ٹھ چھُس نہٕ بہٕ تۄہہِ منٛگان کانٛہہ معاوضہٕ کینٛہہ، کانٛہہ اجر کینٛہہ، بلکہِ چھُس بہٕ تۄہہِ منٛگان اَکُے چیٖز، اَکُے چیٖز، مودۃ فی القربیٰ۔ اَکُے چیٖز چھُس بہٕ تۄہہِ منٛگان تَتھ سٲرسٕے بدل، یہِ کینٛژھا تۄہہِ عطا کوٚرنو جناب محمد عربی صلی اللہ علیہ، یہِ تۄہہِ نبی رحمتن دیُتنو، تَتھ بدل منٛگہٕ نہٕ بہٕ تۄہہِ دُنیاوی کانٛہہ چیٖز، کانٛہہ معاوضہٕ چھُنہٕ مےٚ ضروٗرت، مگر اَکُے چیٖز چھُم ضروٗرت، یِم بہٕ پتھ کُن پنٕنۍ اولاد ترٛاوکھ، تِمن سۭتۍ کٔرۍزیو محبت، تِمن سۭتۍ کٔرۍزیو محبت۔ چوٗنٛکہِ تۄہہِ آسن اَتھ